من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو، تۄہہِ کیٛاہ با چھُو آز عیٖد مُبارک۔ اللہ تعالیٰ تھٲینو وارٕ وَتہِ۔ آز گوٚو تٲریٖخ 25/5/2024۔ سبجیکٹ چھُ کشمیٖری، کلاس فرسٹ، سیکنڈ۔ آز کیٛاہ سا پرو أسۍ گوٚبرو؟ مد کیٛاہ گوٚو؟ میٖم دال مد، یعنی مد، میٖم زبر ما، دال گوٚو مد، یعنی مد کیٛاہ گوٚو؟ أسۍ وٕچھو یہِ مد کِتھ پٲٹھۍ چھُ اَچھرَس پٮ۪ٹھ کَنۍ لگان۔ سمجھ چھُوا یِوان؟ یہِ کیٛاہ سا گوٚو گوٚبرو؟ مد، یہِ گوٚو مِم الف ما۔ یِمن مد ونان چھِ، وارٕ تھٲیزیو خیال، یِمو سۭتۍ چھِ آواز ہیوٚر کُن زیٹھان۔ سمجھ چھُوا یِوان؟ شاباش۔ لفظس گۄڈٕ یتھ الف مد آ پٲٹھۍ تہٕ منٛزس، وارٕ تھٲیِو خیال، منٛزس یا پوٚتُس مِم الف ما پٲٹھۍ، منٛزس یا پوٚتُس مِم الف ما پٲٹھۍ لیکھنہٕ یِوان۔ منٛزس یا پوٚتُس مِم الف ما پٲٹھۍ لیکھنہٕ یِوان۔ یاد تھووا، لفظس گۄڈٕ یتھ الف مد آ پٲٹھۍ، یعنی گۄڈٕ یتھ ییٚلہِ لیکھُن آسہِ تیٚلہِ الف مد آ پٲٹھۍ، ییٚلہِ منٛزس آسہِ لیکھُن تہٕ مِم الف ما پٲٹھۍ، یعنی الف گژھِ منٛزس یُن، پٲٹھۍ لیکھنہٕ یِوان۔ لفظس گۄڈٕ یتھ، بوٗزِو وارٕ، لفظس گۄڈٕ یتھ ییٚلہِ مد یِیہِ، مد چھُو تۄہہِ پتہ، مد گوٚو یہِ کیٛاہ؟ ییٚلہِ مد یِیہِ، تیٚلہِ چھُ الف مد آ پٲٹھۍ لیکھنہٕ یِوان۔ سمجھ چھُوا یِوان؟ مثلاً، الف مد آ، واو، آو، گٔے نا آواز ہیوٚر کُن؟ الف مد آ، بے، آب، الف مد آ، نوٗن، آن، الف مد آ، کھٕ، آکھ، الف مد آ، میٖم، آم، الف مد آ، سیٖن، آس، الف مد آ، رے سیٖن، رس، یہِ ہسا گوٚو گوٚبرو آرس۔ الف مد آ، دال میٖم، دم، یہِ گوٚو آدم۔ یعنی اَمہِ پتہٕ چھُ اَتھ کیٛاہ تہٕ بیترِ، مطلب گوٚو انگریزی پٲٹھۍ ونان چھِ اتھ ایٹ سیٹرا، اردو پٲٹھۍ ونان چھِس گوٚبرو وغیرہ، کٲشِر پٲٹھۍ ونان چھِس بیترِ۔ سمجھ چھُوا یِوان؟ پتہٕ چھُ بیٚیہِ مِم الف ما پٲٹھۍ وٕچھُن اَسہِ۔ لفظس منٛزس یا پوٚتُس ییٚلہِ مد یی، وارٕ تھٲیِو خیال۔ لفظس منٛزس یا پوٚتُس مد یِیہِ، ییٚلہِ مد یِیہِ، تیٚلہِ چھُ مِم الف ما پٲٹھۍ لیکھنہٕ یِوان۔ مثلاً، چھان، أکیٛاہ الف منٛز باگ، وارٕ تھٲیِو خیال۔ گاف الف گا، لام گال، آ سا الف منٛز کُن۔ گاف الف گا، ڈال گاڈ، آ وا الف منٛز، تا، تے الف تا، پھٕ تاپ، گوٚو الف منٛز۔ عٲن الف آ، میٖم آم، گوٚو الف منٛز باگ، یِتھَے پٲٹھۍ چھُ یہِ لیکھُن پتہٕ برٛونٛہہ کُن، برٛونٛہہ کُن۔ اَمہِ بیٛاکھ چھُ پوٚتُس ییٚلہِ الف پتہٕ کنہِ یی، تیٚلہِ کِتھ پٲٹھۍ لیکھو أسۍ؟ رے، ژھٕ، ہے الف ہا، رٕژھ ہا۔ سمجھ چھُوا یِوان؟ گاف ژھٕ، ہے الف ہا، گژھ ہا، یہِ کیٛاہ الف پتھ، یعنی پٔتمہِ اَندٕ، پوٚتُس۔ میٖم رے مر، ہے الف ہا، مرہا۔ کیف رے کر، ہے الف ہا، کرہا۔ بیترِ، یعنی اتھ چھُ بیٚیہِ تہِ کیٛاہ تھٲنۍ، یِتھے پٲٹھۍ چھُ یہِ لیکھُن، ییٚمہِ وقتہٕ تۄہہِ یہِ برٛونٛہہ کُن یِیو، تۄہہِ گژھیو اَمہِ سۭتۍ آسان پرُن، انشاء اللہ، اللہ تعالیٰ کٔرِنو۔